عمرہ واریاہ آسان، یہِ چھُنہٕ تیوٗت مُشکِل۔ البتہ یُس منٛزباگس سفر چھُ، یہِ چھُ تھوڑا مُشکِل۔ خاص کر تِم حجاج حضرات یِم پرائیویٹ ٹوٗرن تھرٛوٗ سفر چھِ کران، تِمن چھُ تُہنٛدِ نسبت تھوڑا مُشکِل سفر آسان۔ مگر تتہِ چھِ تِمن سہوٗلیت آسان۔ سفر چھُکھ مُشکِل، تتہِ چھکھ سہوٗلت۔ تۄہہِ چھُ آسان سفر ییٚتہِ پٮ۪ٹھ آسان، کیازِ ییٚتہِ چھُ جہازس منٛز کھسُن تہٕ تتہِ چھُ وارٕ کارٕ وسُن۔ 5-6 گھنٹہٕ چھِ جہازس منٛزٕے، باقٕے جہاز وہاز بدلاونٕچ پریشٲنی چھَنہٕ کینٛہہ۔ لیکن ہُمن چھُ پٮ۪وان اکھ زٕ جہازٕ بدلاوٕنۍ، تِمن چھِ تھکاوٹ تہِ گژھان واریاہ۔ اس لیے کرٕ بہٕ گۄڈٕنیتھ کینٛہہ تِم چیٖز عرض یِم تۄہہِ سۭتۍ چھِ نِنۍ، یِم تۄہہِ ضروٗرت لگن، اور تَمہِ سۭتۍ گژھِ تۄہہِ واریاہ انشاءاللہ تَتہِ سہوٗلت۔ السلام علیکم۔ تۄہہِ اوسوٕ نظام تھوٚمُت یِمن ییٚمہِ پتہٕ نا، نٮ۪مازِ پتہٕ، یہِ نا نٮ۪مازِ پتہٕ۔ تہٕ اگر یِم نِن تشریٖف، یِم کھٮ۪ن گۄڈٕ بتہٕ تہٕ پتہٕ کھیٚیِو تُہۍ۔ یِم ٲسۍ وَنان سادَکھ چھُ بَتہٕ۔ سادَکھ مطلب ٹھیٖک۔ أسۍ چھِ کران، بہٕ کرٕ نہٕ عمرہ کینٛہہ، بہٕ کرٕ فی الحال سامان بیان۔ بہٕ کرٕ فی الحال سامان، کیٛازِ سامان چھُ ضروٗری سۭتۍ تُلُن، نتہٕ گژھِ پریشٲنی۔ حج کرو أسۍ پتہٕ انشاءاللہ نٮ۪مازِ پتہٕ، حج کرو نٮ۪مازِ پتہٕ، نٮ۪مازِ تام کرو تیٲری۔ گوٚو گۄڈٕ چھےٚ نا تیٲری کرٕنۍ۔ سامانس منٛز چھُ گۄڈٕنیتھٕے اَسہِ لگُن کہِ لباس کیٛاہ لاگو أسۍ۔ لباس کم سے کم ژور جورٕ قمیٖض یزار ہن۔ کٔژ جورٕ؟ سفید۔ سفید کیٛازِ چھُ؟ اتھ چھِ فضیلت آمٕژ حدیث پاکس منٛز تہِ۔ بیٚیہِ چھُ نوٗر کِس شہرس گژھُن، تتہِ شوٗبہِ نوٗرٕے۔ اہن، تتہِ ما شوٗبہِ نہٕ باقٕے۔ تتھ منٛز گژھن زٕ جورٕ آسٕنۍ نٔے۔ اگر ژۄشوَے تہِ نٔے آسن تہٕ نوٗرٌ علیٰ نوٗر۔ ہن گژھِ آسٕنۍ مدینہ منورہ، ییٚمہِ ساتہٕ أسۍ اتہِ مکہ شریفس منٛز کینٛژن دۄہن قیام، اتے لوگ نوٚو لباس ہن، رُت صاف شفاف۔ ژور جورٕ یا پانٛژھ جورٕ، یُس ییٚمِس مزاج، کم سے کم ژور جورٕ چھُس بہٕ ونان، کم سے کم گژھن انسان ذہنس منٛز۔ کاٹنس منٛز چھنہٕ انسانس گرمی محسوٗس گژھان، تتہِ آسہِ نہٕ یُتھ ٹیمپریچر کینٛہہ، تتہِ آسہِ 45، 46، 48 ڈگری۔ وۄنۍ گوٚو تتہِ چہِ گرمی تہٕ ییٚتہِ چہِ گرمی چھِ آسمان زٔمیٖن۔ تتہِ چھِ تتھ شدت آسان گرمی ہٕنٛز، مگر پتہٕ چھُ خۄدا صٲب سوزان تتھ سۭتۍ سۭتۍ ہوا تہِ، توے چھُنہٕ تتہِ مُشُک وۄتھان انسانس کینٛہہ۔ لہذا کٔرِتھ ژور جورٕ کاٹن، ژور جورٕ کاٹن۔ مستورات یِم تُلن، یِم یُس فراک پٲجام بناوان، فراک بناوان خاص کر، یِمن چھُ تھاوُن ذہنس منٛز، ییٚمہِ ساتہٕ سُہ أسۍ فراک بناوناوو، تتھ گژھِ آسُن ییٚتٮ۪ن نوٚر، ییٚتٮ۪ن ٹِچ بٹنہٕ ہن اکھ، ٹِچ بٹنہٕ ہن اکھ ییٚتٮ۪ن تھاوٕنۍ۔ عام طور پر وٕچھِو تُہۍ تَتہِ حجس منٛز، عمرہس منٛز، ییٚلہِ خاص کر وٕنۍ أسۍ وَنان مُفتی صٲب استقبال کرو خانہ کعبس یا استلام کرو، تَمہِ ساتہٕ ییٚلہِ مستورات اَتھ تھوٚد تُلُن، یہِ چھُ آسان ووٚتھمُت کوٚتَن؟ ییٚلہِ سطرٕے کھُلیو، نتیٖجہٕ چھُ نیران۔ یا یِتھَے پٲٹھۍ تِمن پانے تہِ آسان مٔنٛزۍ، یہِ چھُنہٕ کاٹن ہیوٗ آسان، یِم چھِ آسان کھٔتمٕتۍ پانے ہیوٚر کُن۔ لہذا کٔرِتھ چھُ یِمن ذہنس منٛز تھاوُن، اَتھ ہسا تھاوو أسۍ ٹِچ بٹنہٕ ہن اکھ ییٚتی لٲگِتھ۔ دوٚیِم چیٖز یُس برقعہٕ یِم استعمال چھِ کران، ییٚتہِ چھِ أسۍ کرٛہُن برقعہٕ استعمال کران، مگر سون برقعہٕ چھُ آسان سُہ سینتھیٹک، سُہ چھُ گرم آسان، تَتھ منٛز چھُ عٲرقہٕ سۭتۍ کُنُے۔ بہتر چھُ یہِ کہِ کاٹنُک اکھ اکھ برقعہٕ ہن یا زٕ برقعہٕ ہن سُوناوو، لیکن کرٛہُن نہٕ کینٛہہ، بلکہِ بدل کانٛہہ کلر یا چھِٹہِ ہُنٛد۔ سُہ کتھ لگہِ اَسہِ؟ تَتھ چھُ بڑٕ فٲیدٕ اکھ۔ سُہ فٲیدٕ چھُ یہِ، تَتہِ چھِ آسان سارے کرٛہِنۍ برقعس منٛز۔ اور ییٚمِس چھِ خاندارِنۍ یا ہمشیر سۭتۍ، أمِس چھُ وٕچھُن یہِ خاندارِنۍ درٛایا اَتہِ کِنہٕ۔ یہِ چھُ 50,000 آسان وٕچھان، یِہوٚے اکھ مَچھ، یِہوٚے اکھ مَچھ، یِہوٚے اکھ مَچھ۔ ییٖتِس کالَس پَنٕنۍ اکھ تہِ چھِ آسان درٛامٕژ۔ سُہ چھُ روزان کَتھ سۭتۍ؟ وۄنۍ أمِس آسہِ نا الگ ڈرٛٮ۪س لٲگِتھ، یہِ چھُ دوٗرے نیران نٔنۍ، ہو یہِ کیٛاہ سا آیہِ، ہو یہِ کیٛاہ سا۔ تَمہِ سۭتۍ کیٛاہ چھُ گژھان اَسہِ؟ سہوٗلت۔ وٕچھِو، اللہ تعالیٰ ہَن چھُنا باقیَن مُلکہٕ والٮ۪ن چھُنہٕ شعوٗر تہِ دیُتمُت۔ تِمن چھِ آسان مستوٗراتن ترٲوِتھ ییٚتٮ۪ن سُہ پٹہٕ ہیوٗ نٲلۍ، سارے اکے رنگُک پٹہٕ۔ تِم چھِ دوٗرے تران فِکرِ، ہو کہِ کیٛاہ سا چھُ یِم فلٲنۍ گروپس سۭتۍ۔ سانہِ گروپ وٲلۍ چھِ آسان عام طور پر، اَسہِ چھَنہٕ برونٛٹھ کنہِ ٲسِتھ تہِ اَتھِ یِوان۔ اَوَے موٗجوٗب ووٚن مےٚ، یہِ گژھِ آسُن کَمیُک؟ یہِ ہسا گژھِ بناوُن کلٲڈ۔ تِم سُہ سکارف ہیوٗ یِتھ پٲٹھۍ، تَتھ چھِ وَنان سُہ حجاب۔ اور یہِ چھِ سمجھان کہِ یہِ چھُ کیٛاہ تام اہم آیٹم۔ یہِ چھُنہٕ آیٹم کینٛہہ۔ اَتھ منٛز چھِ پریشٲنی یہِ آسان، یِم مستوٗرات ییٚلہِ لاگان، یِمو ما چھُ گوٚمرِ لوگمُتُے۔ آز ییٚلہِ لوگُکھ، یہِ چھُ آسان مٔنٛزۍ یَپٲرۍ ژوٚلمُت، مٔنٛزۍ چھُ آسان ژوٚلمُت۔ تیٚلہِ کیٛاہ لاگو؟ یہِ أسۍ گرس منٛز لاگان چھِ، ڈُپٹُک استعمال چھِ کران گرس منٛز، سُے کرو استعمال۔ تاکہِ یہِ اصل چھُ مقصوٗد کہِ یپٲرۍ منٛز چھُ مَس ژلان، یپٲرۍ چھِ آسان تِم پریشان، لہذا تِم تہِ گژھن کاٹنٕکۍ آسٕنۍ، مگر یتھ نہٕ بوزنہٕ یی۔ کتھ آیا سمجھ؟ یہِ چھُ سٲنِس لباسس سۭتۍ تعلق تھاوان۔ کتھ سۭتۍ؟ تہٕ لباس، ژور جوڑ پلو، ژور جوڑ پلو۔ بیٚیہِ کرو اتھ سۭتۍ کٲم، ہلکہٕ پھُلکہٕ ژادرِ پچان اکھ۔ زٕے میٲنۍ ژادر دِنۍ یورٕ۔ دوٚپُن، آز تَتہِ گرمہٕ بلاے چھِ تہٕ تَتہِ کَتھ کیُتھ چھُ اَسہِ ژادر؟ تَتہِ ضروٗرت۔ کَتھ لَگہِ ضروٗرت؟ حرمَس أنٛدرٕ کَنۍ ییٚلہِ أسۍ بیٚہوان چھِ، کَتھ منٛز؟ تَتہِ چھُ آسان اے سی چَلان۔ سُہ چھُ تیٖژاہ سردی آسان أنٛدرٕ، نیٚبرٕ کِنۍ چھُ آسان 45 ڈگری، أنٛدرٕ چھُ آسان تقریٖباً ماینَسَس پٮ۪ٹھ ووتمُت۔ اس لیے چھُنہٕ تَتہِ اطمینان سان ہٮ۪کان اِنسان پٔرِتھ تہِ۔ نمازِ سجدٕ دِیہِ ہا اطمینان سان چھُنہٕ، سردی چھَس آسان۔ تَلہٕ چھُ ماربل، سُہ تہِ چھُ ٹھنڈٕ۔ تَتٮ۪ن چھُ کُنہِ ساتہٕ اَسہِ بکار لگان۔ لہذا ژور جوڑ پلو، ژور جوڑ۔ زٕ گژھن آسٕنۍ کَمہِ، یعنی نٔے، باقٕے اگر پرٛٲنۍ تہِ آسن، حرج چھُنہٕ، ژۄشوَے تہِ آسن نٔے تہٕ نورٌ علیٰ نور۔ یُس أسۍ تَمہِ ورٲے تھٲیتو ژور، یا تِم ہٮ۪تھ تہِ آسن ژور، پریشٲنی چھَنہٕ، کیٛازِ پَتہٕ چھُ پَلو زیادٕ گۄبان تہِ۔ یورٕ چھُنہٕ گۄبان، تورٕ گۄبان۔ تورٕ کیٛازِ چھُ گۄبان؟ تورٕ چھُ 10 جوڑ تُلۍتن سۭتۍ، تَتھ تہِ چھَنہٕ حرج۔ لیکن یہِ چھُس بہٕ اَمہِ موٗجوٗب یہِ ووٚن مےٚ، کم سے کم گژھن ییٖتۍ ہن آسٕنۍ۔ نمبر 2، یِم اَسہِ ضروٗرتٕکۍ سامان چھِ، مثلاً تولیہ، یہِ چھُ ضروٗرتُک چیٖز۔ تولیہ چھُ، أسۍ چھِ تُلان مۄٹۍ تولیہ، ہلکہٕ تولیہ۔ وۄنۍ ٲسۍ یِم وَنان کہِ یِمن حظ چھُ آسان سُہ ٹرمر سۭتۍ۔ اَتھ چھِ یِوان زٕ قٕسم، اَکھ چھُ آسان ٹرمر، بیٛاکھ چھُ آسان شیور۔ ٹرمر چھُ ویوٚٹھ مَسٕے یوت ژَٹان، یُس زَن نٲیدَس نِش چھُ آسان۔ شیور چھُ آسان بلیڈ کھۄتہٕ تہِ تیز۔ مےٚ چھُ اتفاقاً سُہ مٔشِتھ گوٚمُت، نَتہٕ چھُس بہٕ تھاوان کَتھ منٛز؟ بیگَس منٛز۔ سُہ چھُ بلیڈ کھۄتہٕ تہِ صاف کران۔ اگر دۄشوَے آسن تہٕ نورٌ علیٰ، سُہ کَتھ لَگہِ اَسہِ؟ سُہ لَگہِ اَسہِ أکِس اَہَم چیٖزَس، سُہ وَنو بہٕ تَتٮ۪ن۔ ییٚلہِ أسۍ نٲیدَس نِش چھِنہ مَس کاسنہِ گژھان، أسۍ چھِ دِوان ضرب تَتہِ پنٛنِس پونٛسَس تہٕ ریالَس۔ تِم چھِ وَنان، "حاجی صاحب، کتنا دینا؟" چوٗنٛکہِ حج کِس موسمَس منٛز آسہِ نہٕ سَستہٕ، تِم وَنن 20 ریال۔ پَتہٕ ییٚلہِ نہٕ کَم کَرو تہٕ 15 ریال۔ 15 چھِ دِوان ضربہِ 22، ضربہِ گٔے کَم کَم، 15 دوٗنی گٔے 3، 350 رۄپیہِ۔ أسۍ چھِ کَران حِساب کَتھ؟ وۄنۍ ییٚلہِ یہِ آسہِ سۭتی تہٕ تیٚلہِ چھَنہٕ پریشٲنی۔ مگر ہُہ بلیڈ یُس أسۍ نِوان، تَمہِ سۭتۍ چھُنہٕ کَرُن، تَمہِ سۭتۍ چھِ زخمی آسان گٔمٕتۍ لُکھ، مگر کَلہٕ چھُنہٕ آسان صاف گوٚمُت۔ یہِ چھُ تجرُبہٕ، اس لیے گۄڈٕنیُک مَس گژھِ کاسُن کٔمِس نِش؟ نٲیدَس نِشی، تاکہِ آیِندٕ روزِ حفاظتَس منٛز، آیِندٕ ہیٚکہِ پَتہٕ اِنسان پانہٕ تہِ کھوٗر پھِرِتھ۔ تولیہ، شیوِنگ حسبِ ضروٗرت، علاوَے گژھِ تُلُن، کم گژھِ نہٕ تُلُن۔ تَتہِ چھُ بلیڈ بَنان ریال، ریال یُتھُے اَسہِ بوٗز تہٕ اَتہِ گوٚو مطلب 20 رۄپیہِ۔ ییٚتہِ یُس رۄپیہِ بَنہِ ہے، سُہ بَنہِ کۭتِس؟ مگر تِمَن چھُ رۄپیہِ، تِمَن چھُنہٕ درٛوگ، اس لیے یہِ تہِ تھاوو سۭتۍ۔ مسواک ہن، ٹُتھ پیسٹ، ٹُتھ برش۔ اَکھتُے اگر سٕژن پنداو تہِ تُلِو تہٕ سُہ گوٚو نورٌ علیٰ نور۔ سٕژنہِ پنداو ہن تُلہِ سۭتۍ، اَتھ چھُنہٕ حرج۔ سرٛان کرنٕچ صابن، سرٛان کرنٕچ۔ اَسہِ اوس دوستا اکھ اوترٕ، سُہ گوٚو اَتہِ اَننہِ صابن، لایباے أنۍ تٔمۍ صابن، دوٚپُن، مےٚ اوس کۭتِس أنِتھ؟ دوٚپُن، 3 ریالن۔ یۄس ییٚتہِ 5 رۄپیَن اَکھ، سۄ کۭتِس أنِن تَتہِ؟ اس لیے ییٚلہِ سۭتۍ آسہِ تہٕ پریشٲنی چھَنہٕ۔ اَکھ تُج، بلکہِ زٕ پیکٹ تُلۍ۔ کٔژ؟ تَتہِ چھُ پَلو چھَلُن واریاہ آسان۔ بالٹیٖنَس منٛز ترٛوو آب، سٔرفہٕ رَژھا ترٛٲوٕس، یورٕ کوٚڑ تہٕ اورٕ کوٚڑ نٮ۪بر، سُہ چھُ آسان صاف گوٚمُت۔ یہِ تھاوو أسۍ پانَس سۭتۍ۔ بیٚیہِ تُلو لۄکُٹ پرٛٮ۪س بَچہِ اَکھ۔ پاور چھُ 24 گٲنٛٹہٕ، پاورَس چھَنہٕ تَتہِ کٔمی۔ گۄڈٕ چھِکھ أسۍ سوزان تیٖتۍ صاف نہٕ کینٛہہ، تَمہِ کھۄتہٕ رَژھ کھنٛڈ مٔکرِ پَہَن چھِ واپَس یِوان۔ کیٛازِ تِمَن چھُ آسان پَلوَن ہُنٛد اَمبار۔ البتہ پرٛٮ۪س چھُس آسان کٔرِتھ شاندار۔ بیٚیہِ چھُ منٛزٕ آسان قمیٖض أکِس حٲج سُنٛد تہٕ پٲجامہٕ چھُ آسان۔ تَمہِ کھۄتہٕ چھُ بہتر اِنسان تُلہِ یِم چیٖز۔ بیٚیہِ تُج رَزِ رَژھِ ہنا اَکھ، یہِ کیٛاہ ییٚتی؟ یہِ چھِ رَزِ ٹُکرٕ ہنا زیٖٹھ پَہَن۔ یہِ کَتھ لَگِوٕ تۄہہِ ضروٗرت؟ یہِ لَگہِ تورٕ سامان گنٛڈنَس، یا یورٕ تہِ ہیٚکِو تُہۍ اَمہِ سۭتۍ بیگ گٔنٛڈِتھ۔ اور تَتہِ لَگہِ یہِ پَلو ہۄکھناونَس۔ ہُکہٕ زٕ لگٲوِتھ، تھوٚو گنٛڈ کٔرِتھ، تِم ژِپنہِ پانٛژھ شےٚ تُج سۭتۍ۔ تَتہِ چھُ ہوا آسان واریاہ تیز۔ اگر تۄہہِ ہیٚرِ کنہِ چھتس پٮ۪ٹھ پَلو ترٛووُ تہٕ سُہ آسہِ ووتمُت خبر کوٚت۔ ژِپنہِ ہن تھٲوٕس سۭتۍ۔ اس لیے ژِپنہِ پانٛژھ شےٚ تہٕ یہِ ہن تُج سۭتۍ۔ آیا سمجھ؟ یہِ چھِ سٲنۍ ضروٗرت، یہِ چھِ سٲنۍ، یِم چیٖز لگن اَسہِ بار بار تَتٮ۪ن ضروٗرت۔ یِتھَے پٲٹھۍ چھِ لیکھان، دوا یُس تُہۍ استعمال چھِو کران، یُس دوا تُہۍ استعمال چھِو، سُہ دواہن تُلۍزیو تُہۍ ایکسٹرا سۭتۍ۔ مثلاً شُگر پیشنٹ چھُ، أمِس چھُ 40 دۄہن چھُ أمِس کورس عمرہ، یہِ تُلِن 45 دۄہن ہُنٛد دوا سۭتۍ۔ بلڈ پریشر چھُ، یہِ تُلِن علاوٕ دوا سۭتۍ۔ اور اکھ دواہن چھُ تقریباً گژھِ سٲری تُلٕنۍ، مٲلِشہِ ٹیوٗب، آیوڈیکس وغیرہ کینٛہہ، سُہ گژھن سٲری سۭتۍ تُلٕنۍ۔ یِتھَے پٲٹھۍ چھُ کَلہٕ دود وَلہٕ دود، پین کِلر ہن تہِ گژھِ سۭتۍ تھاوٕنۍ۔ خاص کر ژاسہِ ہُنٛد دوا چھُ سۭتۍ تُلُن۔ أکہِ وٕنۍ ٲسِم مُفتی صٲب فرماوان کہِ ییٚمہِ ساتہٕ عمرہ کٔرِو تُہۍ، طواف مۄکلٲیِو کٔرِتھ، تَمہِ پَتہٕ سا چیٚزیو زمزم۔ حٲجِس چھَنہٕ پَتہٕے یہِ چھا گرم زمزم کِنہٕ یہِ چھُ ٹھنڈٕ۔ سُہ چھُ تُلان یا شکر، ہُہ چھُ گرم تہِ آسان گوٚمُت۔ تہٕ لوگُن ہۄتھ ٹھنڈٕ بوتلہِ تہٕ چھُ نِوان گِلاس زٕ ژور چٮ۪تھ۔ ییٚلہِ مۄکلووُن چٮ۪تھ تہٕ گنٹہٕ کھنٛڈ چھُ آسان، تٔمِس چھُ آسان ہوٚٹ بنٛد گوٚمُت۔ اس لیے وَنو بہٕ تۄہہِ تَتٮ۪ن کِتھ کٲٹھۍ چھُ زمزم چیوٚن تہِ۔ لہذا کٔرِتھ اینٹی بایوٹِک، ژاسہِ ہُنٛد دواہن، تَپُک دواہن، یہِ گژھِ پرٛٮ۪تھ کانٛہہ حٲج سۭتۍ، یَتھ أسۍ وَنان فرسٹ ایڈ۔ فرسٹ ایڈ گژھِ سۭتۍ تھاوُن۔ مٲلِشہِ ٹوٗپہٕ ہن تھاو۔ اَکھتُے تُج پھمب رژھِ ہنا تہِ تہٕ بینڈیڈ پانٛژھ دَہ تہِ تُلہِ سۭتۍ۔ کُنہِ ساتہٕ چھُ معموٗلی زخم وخم لگان تہٕ سُہ۔ یِم حضرات، اچھا، وۄنۍ ؤنِو تُہۍ، تَتہِ حظ چھُ، اَسہِ حظ چھُ بوٗزمُت، تَتہِ چھُ تمام بٮ۪مارٮ۪ن شفا، شفا چھُ بَنان، مگر اَتھ گژھِ دوا تہِ سۭتۍ۔ اَسہِ اوس اوترٕ اَکھ حٲج صٲب سۭتۍ، سُہ اوس نہٕ دوا کھٮ۪وان۔ پَتہٕ آو ڈاکٹر صٲب، دوٚپُن، "نَتہٕ حظ یِمَن ؤنِو تُہۍ یہِ تہِ۔" دوٚپُکھ، "ییٚتہِ چھُ شفا بَنان، مگر دوا کھٮ۪کھ، دوا وَرٲے نہٕ۔" دوٚپُن، "یہِ چھُ بلڈ پریشر مریض اور أمِس چھُ دوا کھیوٚن لٲزِم، أمِس چھُ دوا کھیوٚن لٲزِم۔" لہذا کٔرِتھ دواہَس گژھِ نہٕ کوتاہی کَرٕنۍ۔ وۄنۍ دٔپِو تُہۍ، تَتے حظ اَنو، تَتہِ اَننَس چھُنہٕ حرج کانٛہہ۔ بہٕ اوسُس اَکہِ ؤریہِ، اَسہِ اوس یہِ مقبول صٲب تہٕ بہٕ، اَسہِ مۄکلو عمرہ کٔرِتھ، وۄنۍ درٛاے نٮ۪بر۔ مےٚ کٔرٕن یَتھ دگ کھۄرَس زبردست۔ مےٚ سا، مقبول صٲب، دوا ٹیوٗبا اَکھ اَنو۔ دوٚپُن، "نَتہٕ حظ وَلہٕ بہٕ اَنہٕ، ژٕ بیٚہہ ژٕ ییٚتی۔" أمۍ ییٚلہِ اوٚن تہٕ ہنٛگہٕ تہٕ منٛگہٕ مےٚ پرٛژھُس، مےٚ یہِ چھُ، أمۍ ووٚن، سُہ مٲلِشہِ ٹیوٗب۔ مےٚ سا، یہِ کۭتِس؟ دوٚپُن، 30 ریالن۔ کۭتِس؟ 30 ریالن۔ مےٚ کوٚر زبر، دوٚپُن، تیٖن دوٗنی گٔے 600 رۄپیہِ۔ کٔژ ہَتھ؟ مےٚ دوٚپُس، بہٕ گوس ٹھیٖک، یہِ تھاو ژٕ بیٚیہِ واپسٕے أمِس سۭتۍ۔ کوٚر واپسٕے۔ پَتہٕ دِژٕس مٲلِش پَجا اَتی، یہِ ہسا یہِ، کوٚرُس زٲیتوٗن رَژھا تہٕ گوٚو ٹھیٖک۔ اس لیے ییٚلہِ سۭتۍ آسہِ، تیٚلہِ چھَنہٕ پریشٲنی گژھان۔ یہِ چیٖز چھُ ضروٗرت لگان۔ تُہۍ دٔپِو، نہ حظ لگہِ نہٕ کینٛہہ، مگر لگہِ۔ یِتھَے پٲٹھۍ تھوٚو اَکھ دوا ٹیوٗب ہن سۭتۍ، کُنہِ ساتہٕ چھُ اَتھٕ وَتھٕ پھٹان، سُہ گژھِ پرٛٮ۪تھ کانٛہہ سۭتۍ تھاوُن۔ سُفرومایسِن یا کانٛہہ یُتھ ٹیوٗب ہنا، بیٹناوِٹ کانٛہہ نتہٕ کینٛہہ، یِم چیٖز گژھن سۭتۍ تھاوُن۔ آیا دوا تہِ آو، دوا تہِ اور ضروٗرتُک سامان تہِ، پَلو تہِ آے۔ یِم حضرات عٲنکھ استعمال چھِ کران، یِمن ییٚتہِ عٲنکھ استعمال چھِ پٮ۪وان کرٕنۍ، تِم گژھن ایکسٹرا اکھ عٲنکھ بناوناوٕنۍ سۭتۍ۔ تِم بناون ایکسٹرا اکھ عٲنکھ، کیازِ کُنہِ ساتہٕ چھِ یہِ پھٕٹان، کُنہِ ساتہٕ چھِ یہِ راوان، کُنہِ ساتہٕ چھُ مٔشِتھ گژھان، کُنہِ ساتہٕ چھُ۔ اس لیے عٲنکہِ ہن تھٲو ایکسٹرا سۭتۍ۔ دٔپِو، تَتہِ حظ بناوو، تَتہِ بنن اَمہِ کھۄتہٕ شاندار عٲنکہٕ۔ أسۍ گٔے، مےٚ اوس أکِس حٲجۍ صٲبَس، تٔمِس پھُٹ عٲنکھ، دوٚپُن، "ہَتہٕ حظ عٲنکھٕے پھُٹ۔" مےٚ دوٚپُس، "ہے، وَلہٕ گژھو۔" ییٚلہِ گٔے، تٔمۍ دوٚپُس، عٲنکھ، دوٚپنَس، "400 ریال۔" کٔژ ہَتھ ریال؟ أمۍ دوٚپ، "بہٕ حظ چھُس ٹھیٖک یِتھَے پٲٹھۍ، بہٕ پَکہٕ اَکے أچھ، مگر 400 ریال۔" لہذا عٲنکہِ ہن گژھو ایکسٹرا۔ یِم نہٕ عٲنکھ استعمال کران چھِ کینٛہہ، یِمن نہٕ وُنہِ عٲنکہِ ہٕنٛز ضروٗرت چھِ، تِم گژھن اکھ سِمپل عٲنکہِ ہن اکھ بناوٕنۍ کہِ یہِ۔ ییٚکیٛاہ مےٚ چھِ آسان یہِ سۭتۍ، فوٹوکرومیٹِک چھِ یہِ عٲنکھ۔ یَتھ چھِ خوٗبی، تاپس منٛز پٔکِو تُہۍ، یہِ گژھِ کرٛہِنۍ۔ یوٗت یوٗت تاپھ کرِ، تیوٗت تیوٗت کرٛہنہِ یہِ۔ یوٗت یوٗت تُہۍ اندر کُن أژِو، تیوٗت تیوٗت گژھِ یہِ۔ یہِ پرٛٮ۪تھ عٲنکہِ ہن اکھ نفر گژھِ یہِ عٲنکہِ ہن تھاوُن سۭتۍ۔ اگر زٕ تہِ تھٲیِو تہٕ پریشٲنی چھَنہٕ۔ یَتھ کیٛاہ خوٗبی چھِ؟ تَتہِ ییٚلہِ تاپھ چھُ تَتان، خاص کر ییٚلہِ تُہۍ ٲسِو عرفاتَس منٛز یا حرمہٕ نٮ۪بر یُتھُے نیران چھُ، اِنسانَس چھُ أچھَن ٹَکَر پٮ۪وان۔ تہٕ ڈاکٹر صٲب ؤنِو تۄہہِ اَتھ تاپہٕ سۭتۍ أچھَن کوتاہ اثر چھُ۔ لہذا ییٚلہِ عٲنکہِ ہن آسہِ سۭتۍ، نتیٖجہٕ نیرِ کہِ اَمہِ سۭتۍ گژھِ نہٕ وۄنۍ پریشٲنی، اَمہِ سۭتۍ چھِ پَکنَس منٛز تہِ گژھان سہوٗلت اور آرام تہِ چھُ میلان۔ یہِ عٲنکہِ ہن اکھ تھوٚو پانس سۭتۍ، زٕ تہِ ہیٚکِو بنٲیِتھ۔ سِمپل عٲنکھ، سۄ چھَنہٕ ٹیسٹڈ آسان۔ البتہ تٔمِس چھُ وَنُن، مےٚ حظ چھُ ضروٗرت کَمہِ خٲطرٕ؟ مےٚ چھُ بٕتھِ تاپس گژھِ نہٕ، تاپس گژھِ۔ اَوَے چھُ وَنان فوٹوکرومیٹِک چھُ یِوان یہِ، اَتھ چھُ خوٗبی یہِ کہِ یہِ چھُ یوٗت تُہۍ تاپس کُن گٔژھِو تیوٗت کرٛہنہِ یہِ، یوٗت تُہۍ اندر کُن أژِو تن تیوٗت روزِ پتہٕ نارمل۔ اَسہِ چھُ پٮ۪وان بیگٕچ ضروٗرت۔ کَمِچ ضروٗرت چھِ؟ بیگ کٔژ تُلِو تُہۍ سۭتۍ؟ وٕچھِو، اَسہِ چھِ آسان عام طور پر حاجَن زٕ بیگ سۭتۍ۔ یَتھ چھِ أسۍ وَنان لۄکُٹ بیگ، یَتھ چھِ أسۍ وَنان ہینٛڈ بیگ۔ کیٛاہ چھِس وَنان؟ مگر ہینٛڈ بیگ تُہۍ تُلۍزیو نہٕ یُتھ بیگ سۭتۍ کینٛہہ۔ بہٕ چھُس تُلان ہینٛڈ بیگ سۭتۍ کہِ یہِ چھُ تھوڑا بوٚڑ پَہَن، ییٚمہِ کھۄتہٕ رَژھ کھنٛڈ لۄکُٹ پَہَن۔ یَتھ کیٛاہ خوٗبی چھِ؟ یَتھ چھِ ٹٲر۔ اگر یَتھ 10 کِلوٗ وزن تہِ آسہِ، پریشان چھُنہٕ اِنسان گژھان۔ 20 کِلوٗ تہِ آسہِ، یہِ چھُ پَکان پانَے۔ چاہے تُہۍ یَپٲرۍ پٔکِو، یہِ پَکہِ پانَس، یہِ چھُ محتاج، یہِ چھُ بِچور سٲری سۭتۍ پَکان اَسہِ۔ ایڈرَس ہن تھٲوٕس لیکھِتھ یہِ کہِ پوٗرٕ پٲٹھۍ یِتھ پٲٹھۍ۔ اَتہِ آسن ساسہٕ بٔدۍ بیگ یِتھی۔ ییٚلہِ ایڈرَس لیکھِتھ آسہِ، پَنُن فون نمبر ہن لیکھِتھ آسہِ، تیٚلہِ چھَنہٕ پریشٲنی گژھان۔ اس لیے زٕ بیگ، اکھ ہینٛڈ بیگ، اکھ لگیج بیگ۔ اور چوٗنٛکہِ تۄہہِ چھُو رَنُن کَرُن تَتہِ پانہٕ، رَنُن کَرُن چھُ، اس لیے تَتھ بٔڑِس بیگَس منٛز تُج توٚملہٕ ہن تہِ یورے سۭتۍ، رایِس کُکر ہن تُج سۭتۍ۔ اکھ بیگ گوٚو یُس اَسہِ سۭتۍ روزِ اَتھَس منٛز، تَتھ چھِ وَنان ہینٛڈ بیگ، تَتھ چھِ وَنان۔ سُہ ہیٚکہِ لۄکُٹ ٲسِتھ، یہِ تہِ ہیٚکِوُن تُلِتھ، یا یُتھُے تہِ، یا بیٛاکھ چھُ آسان بوٚڑ بیگ، بیٛاکھ گوٚو یُس أسۍ ییٚتہِ جہازَس منٛز دِمو تہٕ تَتہِ رَٹو۔ تَتھ آسہِ زٕ بیگ، کٔژ بیگ؟ آنچہِ وانچہِ چھَنہٕ مےٚ پَتہ کینٛہہ کٔژ آنچہِ، مگر اَکھ گژھِ بوٚڑ بیگ ہن آسٕنۍ، اَکھ گژھِ لۄکٕٹ۔ لۄکٕٹ کَتھ لَگہِ اَسہِ؟ لۄکٕٹ چھِ دِوان أسۍ جہازَس منٛز سۭتۍ، لۄکُٹ چھِ أسۍ جہازَس منٛز دِوان۔ بوٚڑ بیگ چھِ أسۍ ترٛاوان کٕمَن حوالہٕ؟ جہاز والٮ۪ن حوالہٕ۔ کَتھ آیا سَمٕجھ؟ لۄکُٹ بیگ چھُ اَسہِ پانَس سۭتۍ، بوٚڑ بیگ کٔمِس سۭتۍ چھُ؟ جہازَس۔ لۄکٹِس بیگَس منٛز کیٛاہ چھُ اَسہِ تھاوُن؟ ژےٚ تہِ وَنہٕ بہٕ لۄکٹِس بیگَس منٛز کیٛاہ تھاوو أسۍ۔ چوٗنٛکہِ تۄہہِ چھُو مدیٖنہ منورہ گژھُن، اس لیے احرام تھاونٕچ چھَنہٕ ضروٗرت یَتھ منٛز کِہیٖنۍ۔ یِمن ییٚتہِ پٮ۪ٹھ مکہ مکرمہ آسہِ گژھُن، تِم تھاوَن احرام کَتھ بیگَس منٛز؟ پنٛنِس ہینٛڈ بیگَس منٛز۔ کَتھ منٛز؟ ہینٛڈ۔ ورنہ کیٛاہ چھُ گژھان، دِلہِ ییٚلہِ اِنسان گژھان چھُ، نیران چھُ، دَپان، ہَتہٕ حظ، مےٚ بیگ گوٚو ہۄتھ منٛز مٔشِتھ، احرام چھُ تٔتھۍ منٛز، وۄنۍ کیٛاہ حظ کَرٕ بہٕ؟ وۄنۍ کیٛاہ حظ؟ پَتہٕ چھِ پٮ۪وان رُمال وُمال اَننہِ تہٕ ہَتہٕ سا وۄنۍ گنٛڈ تانٮ۪تھ یہِ۔ اس لیے گژھِ تھاوُن ذہنَس منٛز، یِمَن ییٚتہِ پٮ۪ٹھ آسہِ گژھُن حرم، مکہ شریف، مکہ، تِم گژھن احرام بیگ ہن تھاوٕنۍ، احرام تھاوٕنۍ کَتھ منٛز؟ یِمن مدینہ منورہ گژھُن، تِمن چھَنہٕ احرام سۭتۍ تھاونٕچ ضروٗرت، کیٛازِ تِمن چھُ پَتہٕ مدینہ منورہ احرام گنٛڈُن تہٕ پَتہٕ یِن واپس کوٚت؟ انشاءاللہ الرحمن مکہ شریف۔ بہرحال بیگ تھٲے زٕ سۭتۍ، کٔژ؟ بیٚیہِ اوٚن بیگ ہنا اکھ، یَتھ چھِ وَنان بیگہٕ بَچہِ۔ کیٛاہ چھُس وَنان؟ یہِ اوس مےٚ بیگ أکۍ دوستَن بِچارَن ہدیہِ دیُتمُت، مگر یہِ چھُ وۄنۍ سُہ بدل، سُہ گوٚو مےٚ مٔشِتھ۔ وۄنۍ اَننو مےٚ وٕنۍ یہِ، مےٚ سوز بیگ اَکھ تہٕ یہِ چھُ ضروٗری سۭتۍ تھاوُن۔ وٕچھِو یَتھ کیٛاہ خوٗبی چھِ۔ یہِ چھُ بَڑٕ خوٗبی وول بیگ۔ عام طور پر یُس حٲج بیگ تُلان، سُہ چھُ تُلان یہِ یِتھ پٲٹھۍ۔ یُس تۄہہِ پرٛایویٹ وٲلٮ۪ن، ٹیوٗر وٲلۍ تہِ چھِ دِوان، سُہ چھُ آسان لۄکُٹ بیگ ہن یِتھ پٲٹھۍ، اویزان بیگ چھُنہ؟ تَتھ بیگَس چھُ اَکھ نۄقصان گژھان یہِ کہِ وضوٗ کَرنہِ ژاو اِنسان، تھوٚوُن ییٚتٮ۪ن اویزان، تھوٚوُن، یُتھُے درٛاو تہٕ بیگ ہن روٗز کَتٮ۪ن؟ اللہ اللہ۔ یَتھ بیگَس چھَنہٕ تہِ، یہِ چھُ 24 گٲنٛٹہٕ سۭتۍ، یہِ نیرِ نہٕ نٮ۪بر کینٛہہ۔ یہِ ترٛوو بیگ ہن یِتھ پٲٹھۍ نٲلۍ، یورٕ گوٚنٛڈُس یہِ، ژھُن گٔنٛڈِتھ یَتھ۔ یُس احرام گٔنٛڈِتھ آسہِ، احرامس تہِ چھُ بِچور پٮ۪ٹھٕ خدمت کران۔ یَتھ چھَنہٕ سُہ بیلٹٕچ ضروٗرت تہِ پٮ۪وان۔ یہِ اَننٲیزیو یہِ بیگ ہن، مارکیٹس منٛز چھُ یہِ ایویلیبل، کُنہِ تہِ جایہِ ہیٚکِو تُہۍ یہِ بیگ أنِتھ۔ کوٚر مےٚ یہِ بنٛد، گوٚو حظ بنٛد۔ یَتھ منٛز کیٛاہ تھاوو أسۍ؟ یَتھ منٛز تھاوو أسۍ پَنُن پاسپورٹ، یَتھ منٛز تھاوو أسۍ موبایل، یَتھ منٛز تھاوو أسۍ پَنٕنۍ پونٛسہٕ، یَتھ منٛز تھاوو أسۍ پَنٕنۍ ڈاکِمٮ۪نٛٹ۔ توٚتام برونٛٹھ اوس حج آسان، سفر اوس، ویٖزا اوس لگان پاسپورٹس پٮ۪ٹھ، بیٚیہِ ٲس آسان ٹِکٹہِ بَچہِ اکھ۔ آز چھُنہٕ تہِ مسلہٕ، آز چھِ فایِل ییٖژ آسان سۭتۍ، 8-10 ورق چھِ آسان فایِل، بیٚیہِ گوٚژھ پتہٕ پاسپورٹ صٲب تہِ، پتہٕ گوٚژھ ٹِکٹہِ صٲب تہِ سۭتۍ۔ یِم چھِ واریاہ سَمان۔ یہِ چھِ جان بیگ ہن۔ یَتھ بیگَس چھِ خوٗبی، یہِ نیرِ نہٕ نٮ۪بر، نہ ترٛٲیِو نہٕ تُہۍ پتھر۔ اگر بیٖڑِ منٛز تہِ پھسیو، دَکہٕ تہِ لوٚگ، یہِ نیرِ نہٕ نٮ۪بر کینٛہہ۔ اس لیے کوٗشِش چھِ کَرٕنۍ بیگ اَنُن یُس یَتھ ڈبل حفاظت آسہِ۔ کیٛاہ آسٮ۪س؟ تَمہِ خٲطرٕ چھُ یہِ بیگ ہن بَچہِ ہن بَڑٕ اَصٕل، شاندار۔ اس لیے اَکھ بیگ بَچہِ تھاوون أسۍ یہِ أنِتھ۔ ییٚمِس وٕنہِ اَننَے آسہِ، سُہ اَنہِ۔ ییٚمِس أنِتھ آسہِ تہٕ نوٗر علیٰ نوٗر۔ مستوٗراتَن تہِ دیُت یِہوٚے بیگ، تِکیٛازِ تِمَن چھُ زیادٕ پَہَن مٔشِتھ۔ بیٚیہِ آسِوٕ تۄہہِ اَکھ بیگ اوٚنمُتُے، سُہ گوٚو، یَتھ چھِ وَنان أسۍ چَپنہِ بیگ۔ یَتھ کیٛاہ چھِ وَنان؟ یہِ چَپنہِ بیگ ہن گژھِ آسٕنۍ 24 گٲنٛٹہٕ سۭتۍ، ژھُن نٲلۍ۔ وٕنہِ ٲسۍ نا پرٛژھان مُفتی صٲبَس مسلہٕ۔ اس لیے یہِ بیگ ہن تھاو، یَتھ چھَنہٕ پریشٲنی۔ یہِ کَتھ لَگہِ اَسہِ؟ یہِ چھُ چَپنہِ صٲبَس۔ چَپٕنۍ تہِ، کُنہِ ساتہٕ ترٛیشہِ بوتل تہِ أتھۍ منٛز، کُنہِ ساتہٕ چھِ بیٚیہِ کانٛہہ چیٖز تہِ أسۍ اَتھ منٛز تھاوان۔ آیا سمجھ؟ یِتھَے پٲٹھۍ تُل چھاتہٕ ہن اَکھ سۭتۍ۔ وٕچھِو، مگر چھاتہٕ گژھِ آسُن کَلٲرڈ۔ اگر تُہۍ کرٛہُن چھاتہٕ تُلِو، تَتہِ آسن ساسہٕ بٔدۍ چھاتہٕ کرٛہنی یوت۔ یُس یہِ چھاتہٕ چھُ، ییٚمۍ چھِ خبر کۭتیٛاہ نفر أزیُک تام ژھٲنٛڈِتھ أنۍمٕتۍ۔ یُسُے راوان اوس، ہے، أکۍ چھُ چھاتہٕ ترٛوو یَلہٕ، یہِ چھُ دوٗر یِوان بوزنہٕ، اَہن سا، چھاتہٕ ہن ہسا چھُ۔ تاپس تہِ چھُ یہِ لگان، مگر چوٗنٛکہِ تَتہِ چھُ ہوا تہِ آسان تہٕ ہواہَس منٛز چھُ کُنہِ ساتہٕ یہِ ؤڑِتھ تہِ، لہذا تَتھ چھُ لگان کمٕے پہن، مگر راونَس چھُ لگان یہِ زیادٕ۔ یہِ چھاتہٕ بچہٕ ہن گژھِ تھاوٕنۍ سۭتۍ، خاص کر یِمن مستوٗرات سۭتۍ آسان۔ وٕچھِو، اَسہِ کیٛاہ چھُ گژھان تَتہِ۔ حٲجِس چھُ بیگ اَتھَس منٛز، کیٛاہ چھُس؟ یہِ چھُ کَس پٮ۪ٹھ چھُ یہِ وَنان أمِس خانٛدارنہِ، ہَتَے بہٕ ہا چھُس فلٲنۍ جایہِ، کَتہِ تھوٚو چھُکھ؟ ہے، بیگ چھُنہ یہِ کہِ بیگَس کُن ترٛاو نظر۔ یہِ چھُ تُلان چَپٕنۍ اَتھَس منٛز، کیٛاہ چھُ تُلان؟ تَتہِ چھِ آسان ہَتَن نفرَن چَپٕنۍ، سۄ چھِ بِچٲرۍ ژھانٛڈان یہِ چَپنہِ وول کُس اَکھ چھُ۔ اس لیے ییٚلہِ یہِ آسہِ نِشان، یہِ چھُ یکدم، اگر اوٚڑ کِلوٗمیٖٹر تہِ دوٗر آسہِ، لۄکٕٹ جاے نماز بچہِ، نہ چھُ یَتھ وزن تہٕ نہ رَٹہِ یہِ جاے، جاے تہِ رَٹہِ واریاہ کم۔ یہِ ہٮ۪کون أسۍ یَتھ بیگَس منٛز تہِ تھٲیِتھ، یہِ چھُ سۭتۍ۔ کھوٗج، پٔر نمازِ ہن، کوٚر بیٚیہِ بنٛد تہٕ تھوٚو یہِ۔ یہِ اگر بنے، یہِ چھُ ویسے بنان ییٚتہِ سرینگرس منٛز تہِ بنان، ییٚتہِ تہِ آسہِ، شُپین تہِ آسہِ۔ بیٚیہِ چھِ درٛامٕژ آز کل مَسہِ پیٖنٛژ ہنا اکھ، یَتھ چھِ وَنان یہِ، یہِ مَسہِ بَچہِ ہنا اکھ گژھِ سۭتۍ تُلٕنۍ۔ یَتھ تُلۍ موزٕ زٕ، موٚٹۍ موزٕ زٕ۔ تِم کَتھ لَگن تۄہہِ، تِم وَنو بہٕ تۄہہِ، تِم کَتھ لَگن۔ اَمہِ علاوٕ چھو تۄہہِ تسبیح وسبیح آسِوٕ تۄہہِ سۭتۍ أنۍمٕژٕے، أتٕر تسبیح یا سۄ ستن دانن ہٕنٛز تسبیح چھِ، یَتھ منٛز أسۍ طوافس، طواف تسبیح یَتھ أسۍ وَنان چھِ۔ کَتھ آیا سمجھ؟ چَپٕنۍ ووٚن وٕنۍ مُفتی صٲبن، چَپٕنۍ تُلۍزیو نرم ہلکہٕ، نرم تہٕ یوٗت وزن کم آسٮ۪س تیوٗت گوٚو بہتر۔ گٔے زٕ چَپنہِ تُلنہِ، تَتہِ چھِ چَپٕنۍ راوان، پَتہٕ چھُ گژھان اِنسان پریشان۔ زٕ چَپنہِ ہن تُجہِ، اکھ تھوٚو بیگس منٛزٕے، سۄ لگہِ کٲنٛسہِ نتہٕ کٲنٛسہِ بکار۔ نیت کٔر، یہِ گژھِ کٲنٛسہِ بکار لگٕنۍ۔ اگر پنٕنۍ روٗز صحیح سلامت تہٕ ٹھیٖک، اگر نہٕ روٗز تہٕ یہِ چَپنہِ ہن چھِ ہلکہٕ۔ سپارک چھِ یِوان اکھ کمپنی، واللہ اعلم تَمِچ کیٛاہ چھِ، تَمِچ چَپنہِ چھِ واریاہ ہلکہٕ۔ سپارک، یُتھُے یہِ چھُ مےٚ ٲس پَنٕنۍ تہِ سۄ، بہرحال سۄ گٔے بِچٲر رحمتِ حقٕے۔ سپارکہِ ہن چَپنہِ ہن ہلکہٕ تُج۔ بوٗٹھ ہن اکھ تُلِو تُہۍ، مگر ہلکہٕ بوٗٹھ، مستوٗراتن تہِ پَزِ تُلُن تہٕ تۄہہِ تہِ پَزِ۔ یُس نہ یہِ لایٹ ویٹ بوٗٹھ چھُ یِوان، واریاہ حزن۔ سُہ کَتٮ۪ن لَگِوٕ تۄہہِ ضوٚرَتھ؟ سُہ لَگِوٕ تۄہہِ ضوٚرَتھ اکھ جبلِ ثور، غارِ ثور، غارِ، بیٚیہِ لٔگوٕ تۄہہِ غارِ حرا، غارِ۔ اوٚت ییٚلہِ کھسان چھِ أسۍ، لُکھ چھِ کھسان چپنہِ منٛز، چپنہِ منٛز چھِ گژھان پریشٲنی، اس لیے بوٗٹہٕ ہن لٲگِتھ کھسہِ، تَتھ چھَنہٕ پریشٲنی۔ عام دۄہن منٛز تہِ ہٮ۪کو استعمال کٔرِتھ، تَتھ چھَنہٕ پریشٲنی۔ یعنی ییٚمہِ ساتہٕ أسۍ احرامس منٛز آسو نا، تَمہِ ساتہٕ ہٮ۪کون سُہ أسۍ استعمال۔ ییٖژہن آیہِ کَتھ سمجھ۔ اَمہِ علاوٕ یُس تُہۍ موبایل استعمال چھِو کران، وٕچھِو سانٮ۪ن بچن ہُنٛد کیٛاہ چھُ مِزاج۔ ٹٲٹھِس چھُ نیرُن حجس، نیُک چھُ گژھان یکدم، نہ سا ٹٲٹھِس گژھِ آسُن موبایل نوٚو، یہِ چھُ دِوان أمِس نوٚو فرٛٮ۪ش موبایل أنِتھ۔ ہُمِس بِچٲرِس چھُنہٕ تگان یہِ چلاوُن، سُہ چھُ آسان تَتہِ پھاش پران، دَپان، "تَلہٕ حظ یَتھ دِ نظر، یَتھ کِتھ کٲٹھۍ چلہِ یہِ؟ مےٚ نہ حظ چھُنہٕ تگان یہِ چلاوُن۔" نتیٖجہٕ چھُ نیران، تٔمِس چھُ موبایل آسنہٕ باوجوٗد تہِ نہ آسنُے، تٔمِس اوس، دَپان، آسنہٕ کھۄتہٕ اوس نہ آسنُے بہتر۔ اس لیے سُہ موبایل یُس تُہۍ گرس منٛز استعمال چھِو پانہٕ کران، سُہ موبایل تُل سۭتۍ۔ یُس لۄکُٹ موبایل چھُ، لۄکُٹ موبایل چھُ ہٮ۪کان اِنسان کٔرِتھ استعمال تَتہِ تہِ۔ تَتہِ چھُنہٕ ییٚتیُک سسٹم کینٛہہ، ییٚتہِ یوت لگہِ وۄنۍ یہِ سِم، تَتہِ چھُ کُنہِ تہِ موبایلس تَتِچ سِم لگان۔ سِم ہٮ۪کو أسۍ کانٛہہ تہِ استعمال تَتہِ کٔرِتھ پننِس موبایلس منٛز۔ بہتر چھُ، تَتہِ چھِ کمپنی اکھ یِوان STC، یہِ روزِو یاد تۄہہِ، STC۔ موبایلی چھِ یِوان، STC چھِ یِوان، زین چھِ یِوان، واریاہ کمپنی، مگر STC چھِ تَتِچ لوکل کمپنی، اس لیے تَمیُک ریچارٕج تہِ چھُ بَنان سہل پٲٹھۍ، اور تَتھ چھُ فٲیدٕ تہِ آسان واریاہ۔ ییٚلہِ دۄشوَے STC آسن، تِم چھِ فری تہِ دِوان تَتھ منٛز واریاہ کالہٕ، لہذا سُہ چھُ روزان اِنسانَس خٲطرٕ سیوٗٹیبل، بہتر چھُ روزان۔ گرِکٮ۪ن تہِ دیُت موبایل ہن ییٚتہِ۔ یُس وۄنۍ مُفتی صٲب ٲسۍ نا فرمان، موبایل مہٕ کٔرِو استعمال۔ استعمال نہ کرنُک مطلب گوٚو یہِ کہِ أتھۍ سۭتۍ گژھِ نہٕ اِنسان روزُن۔ بسا اوقات چھِ واریاہ ضروٗرت تہِ پٮ۪وان۔ اَسہِ اوس سٲتھی اکھ سۭتۍ اَکہِ دۄہن، تہٕ مُفتی صٲبَس پیٚیہِ ضروٗرت، یہِ چھُ کران أمِس فون، أمِس تھوٚومُت فون بنٛد۔ پَتہٕ کیٛاہ وٕچھ بے عزتی، دوٚپُس، "ژےٚ کیٛازِ تھوٚوُتھ بنٛد؟ ژٕ چھُکھ ذِمہٕ دار نفر، ژےٚ پَزی تھاوُن 24 گٲنٛٹہٕ فون یَلہٕ۔" کٲنٛسہِ ہیٚکہِ کُنہِ تہِ ساتہٕ کانٛہہ مجبوٗری۔ بیٚیہِ چھُ اِنسان راوان، اَمہِ سۭتۍ کوٚرُن فوراً۔ فوراً ہیٚکہِ اِنسان ژھٲنٛڈِتھ۔ فونَس چھِ واریاہ سہوٗلیات تہِ، اَمہِ سۭتۍ چھِ پریشٲنی تہِ گُتجہِ۔ لہذا فون ہن تُلزیو سۭتۍ، چارجر ہن تُلزیو سۭتۍ۔ فون تہٕ چارجر، آوا سمجھ؟ یہِ چھُ اکثر سۭتۍ آسنٕے تہٕ مگر گرِکٮ۪ن تہِ تھوٚو سۭتۍ۔ اور تَتہِ سِم چلہِ تَتھ لۄکٹِس موبایلَس منٛز تہِ، تہٕ بہتر چھُ سُے سادٕ موبایل یَتھ منٛز أسۍ اِنسان استعمال۔ اَمہِ علاوٕ تُلزیو تُہۍ سۭتۍ ڈرٛاے فرٛوٗٹ۔ ڈرٛاے فرٛوٗٹَس منٛز بادام چھُ، کاجوٗ، کِشمِش، یِم چیٖز گژھن سۭتۍ تُلٕنۍ۔ بیٚیہِ گژھِ اِنسان، ییٚمہِ ساتہٕ گرِ تُہۍ نیٖرِو سفرَس خٲطرٕ، تَمہِ دۄہَن گژھِ گرَس منٛز خۄشٕک سیُن رَنناوُن، یا بَناونٲے کباب، یا بَناو بیٚیہِ کینٛہہ قیٖمہٕ، بیٚیہِ ژۄچہِ پانٛژھ 10۔ یِم گژھن سۭتۍ۔ ایئرپورٹس پٮ۪ٹھ چھِ یِم ترٛاوان، تَتھ منٛز چھُنہٕ کانٛہہ حرج۔ البتہ کُنہِ ساتہٕ چھِ تِم وَنان، دَپان چھِ، یَتھ منٛز کیٛاہ چھُے؟ ایئر ٹائٹ بیگ ہن بنٲو، تٔتھۍ بیگس منٛز کوٚر سُہ، تھوٚو یہِ ہسا یہِ اَتھ منٛز۔ یہِ لگہِ اَسہِ ایئرپورٹس پٮ۪ٹھ جایہِ جایہِ ضروٗرت۔ بیٚیہِ چھِ لۄکٕٹ بوتلہِ ہن اکھ 200 ml، تَمہِ علاوٕ چھِنہٕ ترٛاوان ایئرپورٹن منٛز۔ سۄ گژھِ ترٛیشہِ بوتلہِ ہن اکھ تہِ سۭتۍ تُلٕنۍ۔ خاص کر ییٚمِس شُگر پیشنٹ چھُ آسان، أمِس چھُ دوا پھوٚل کھیوٚن، أمِس گژھِ یہِ بوتلہِ پیٖنٛتہِ ہن سۭتۍ آسٕنۍ۔ وۄنۍ دٔپِو تُہۍ، ایئرپورٹس پٮ۪ٹھ حظ ہٮ۪مو، ہے، شوقہٕ سان ہیٚیِو، تَتھ کیٛاہ حرج چھُ؟ أسۍ گٔے اوترٕ چاے چیٚنہِ ایئرپورٹس پٮ۪ٹھ، أسۍ دوٚپ، ہے، چایہِ کپا چٮ۪مو۔ وۄنۍ گوس بہٕ تٔمِس، یہِ ہسا یہِ چایہِ وٲلِس نِش، مےٚ دوٚپُس، ہے، اکھ کپ ٹی اوس ضروٗرت۔ دوٚپُن، 350۔ کوتاہ؟ مےٚ دوٚپُس، بہتر۔ پتہٕ ہیٚژ اَسہِ سستہٕ واجیٚنۍ، سۄ بنے 125۔ کۭتِس؟ مےٚ دوٚپ، چیٚیِو سٲری۔ دوٚپُکھ، کیٛازِ چٮ۪مو؟ مےٚ دوٚپُس، اَمہِ سۭتۍ یِیِو گرٕچ قدر۔ اَمہِ سۭتۍ یِیِو تۄہہِ گرٕچ۔ 125 چٮ۪وان چھِ أسۍ گرس منٛز کٔژ دم؟ 125 چھُنہٕ اَسہِ گرس لگان سٲرسٕے، مگر ایئرپورٹس پٮ۪ٹھ چھُ 125 تہِ بنان چایہِ کپ۔ شوقہٕ وٲلۍ گژھن کُنہِ ساتہٕ چیٚنۍ، اَمہِ سۭتۍ چھِ قدر یِوان گرِکٮ۪ن ہٕنٛز۔ لہذا یِم تُلو، یہِ چیٖز تہِ تُلو أسۍ پانس سۭتۍ۔ اَمہِ علاوٕ چھُ بیڈ شیٖٹ ہن اکھ گژھِ سۭتۍ آسٕنۍ۔ عمرہ والٮ۪ن چھِنہٕ أسۍ وَنان کینٛہہ، تِکیٛازِ تِمن چھُنہٕ پٮ۪وان ضروٗرت، لیکن حٲج یُس چھُ، أمِس چھُ پٮ۪وان ضروٗرت ہوٚتہِ عرفاتس پٮ۪ٹھ مُزدلفہ یِنہٕ وِزِ، ییٚلہِ أسۍ مُزدلفہس منٛز راتھ چھِ گُزاران، تَتہِ چھِ آسان پٔتھرِ پٮ۪ٹھٕے، تَتہِ چھُنہٕ کانٛہہ سسٹم، بستر وستر کانٛہہ چیٖز، تَتٮ۪ن لگہِ أمِس ضروٗرت۔ برونٛٹھ اوس یِوان سُہ پھۄکہٕ شانہٕ گوٚنٛد، آز چھُ یِوان سُہ سپنج، تَتھ چھُ اگر فولڈ کَرون، سُہ چھُ یُتُے بَنان، یَلہٕ ترٛاوان تہٕ سُہ چھُ تَتھ منٛز اِنسان آرام۔ یُس سہوٗلت گژھِ، سُہ اَکھ ہیٚکہِ اِنسان، پھۄکہٕ وول آسہِ، سہوٗلت گوٚو سُہ، سُہ اَنہِ یا یہِ اَنہِ۔ بیڈ شیٖٹ تہِ آو فون۔ ماسک تُلزیو سۭتۍ، ماسک تُلزیو۔ تَتہِ چھَنہٕ ماسک وۄنۍ ضروٗرت کینٛہہ، تَتہِ چھُ تِمو طلاق دیُتمُت اَتھ، مگر ییٚتہِ کیو چھُنہٕ وُنہِ طلاق دیُتمُت اَتھ، اس لیے ییٚتہِ چھِ ایئرپورٹن پٮ۪ٹھ وُنہِ تہِ ژھانڈان ماسک تھٲیِو سا۔ آ، ماسک ہن گژھِ سۭتۍ تھاوٕنۍ، بلکہِ ایکسٹرا گژھن ماسک تھاوٕنۍ سۭتۍ، پانس تہِ لگہِ ضروٗرت تہٕ بیٚیِس تہِ لگہِ۔ اکھ ماسک چھِ یِوان یۄس یتھ کنس منٛز یورٕ یتھ کنس منٛز، چھُنہ سُہ عام طور پر یۄس أسۍ سرجیکل ماسک چھِ لاگان، تتھ منٛز چھُ یہِ کن آسان ووٚتھمُت یور تہٕ یہِ کن چھُ آسان ووٚتھمُت، نتیٖجہٕ چھُ نیران کہِ کنن چھُ آسان دود کوٚرمُت۔ اس لیے بیٛاکھ ماسک چھُ یِوان، تتھ چھُ آسان بۄنہٕ کنہِ رز تہٕ پٮ۪ٹھٕ کنہِ رز، سُہ چھُ روزان کلس سۭتۍ۔ کتھ سۭتۍ؟ کلس۔ سۄ چھِ روزان امہِ کھۄتہٕ ہلکہٕ۔ اور نوٚو اکھ طریٖقہٕ ہیوٚچھ اَسہِ تَتے، سُہ اوس نہٕ ییٚتہِ، یُس یہِ سرجیکل ماسک چھِ، اتھ چھُنہ دۄیو طرفو آسان سُہ گنٛڈ، ییٚمہِ طرفہٕ تہٕ ییٚمہِ طرفہٕ۔ تِم ٲسۍ ژھٕنان اتھ بٔنِم ییٚمٮ۪ن تہِ کٔڑِتھ، ییٚمٮ۪ن تہِ۔ ییٚلہِ کوٚرہوس، دۄن کوٚرُکھ واٹھ، دۄن کیٛاہ کوٚرُکھ؟ گنٛڈ۔ ژھٕنۍ نٲلۍ۔ سُہ تہِ چھُنہٕ کنس پٮ۪ٹھ بار پٮ۪وان کینٛہہ۔ اس لیے ماسک ہن تُلزیو پانس سۭتۍ۔ پیپر چھُ یِوان، سُہ گژھِ اِنسان سۭتۍ تھاوُن۔ سُہ چھُ ایئرپورٹن پٮ۪ٹھ تہِ لگان ضروٗرت، باقین جاین تہِ ضروٗرت لگان۔ ٹِشوٗ پیپرس چھِ خوٗبی یہِ، خاص کر ییٚلہِ تُہۍ ایئرپورٹس پٮ۪ٹھ یا جہازس منٛز استنجا کرنہٕ خٲطرٕ چھِ گژھان، تَتہِ یُس کموڈ چھُ، انگلش ٹایپ کموڈ آسان، تَتھ کموڈس گژھِ سُہ صاف گۄڈٕ پانہٕ۔ کۄٹھٮ۪ن علاج، لہذا تِژھ غلطی چھَنہٕ کَرٕنۍ۔ تَتھ چھُ استعمال کرنُک طریٖقہٕ، سُہ چھُ واریاہ سِمپل، پریشٲنی چھَنہٕ، تَتھ منٛز چھُنہٕ حرج۔ مطلب، احرام ژادر چھِ گٔنٛڈِتھ، ژھٕنۍ دروازَس پٮ۪ٹھ، یہِ احرام ہن ؤٹ تہٕ بیوٗٹھ تَتھ پٮ۪ٹھ۔ استنجا کوٚر، طہارتان کٔر یا ٹِشوٗ کوٚر گۄڈٕ استعمال اَصٕل پٲٹھۍ۔ بالٹیٖن خرٕچ کَرو، تیٖتِس کالَس چھُنہٕ اَسہِ تسلیہ یِوان کینٛہہ۔ لہذا سُہ گوٚو الگ چیٖز، اَسہِ یی ہا تسلیہ، تَمہِ خٲطرٕ بہتریٖن ٹِشوٗ پیپر اِنسان سۭتۍ تھاوُن۔ چوٗنٛکہِ تۄہہِ چھُو پانہٕ بَتہٕ رَنُن کَرُن، اس لیے رایس کُکر تُلزیو سۭتۍ، پریشر کُکر نہٕ۔ پریشر کُکرس چھِ کینٛہہ دَپان مدیٖنہ، بہٕ اوسُس راتھ، اوس مےٚ دوستَس منٛز چھُ اِجازت، تَتھ چھُ بہتریٖن حل مدینہ منورہس منٛز رَننہٕ خٲطرٕ تہِ رایس کُکر۔ رایس کُکرس چھَنہٕ نیران نٮ۪بر کُن، نہ چھِ سٹیٖمٕے تہٕ نہ چھُس خطرَے کانٛہہ۔ آ، مدیٖنہ پانَس منٛز چھُ ہوٹلَس منٛز یُتھُے گژھان چھُنہ آواز واواز، تَتہِ چھِ یکدم یا مُشُک چھُ وۄتھان، تَتہِ چھِ یکدم سایرن بجان۔ تَوٕ موٗجوٗب چھِ تِم دَپان تَتہِ مہ سا تھٲیِو کینٛہہ، ہُتہِ چھُنہٕ سایرن سسٹم۔ لیکن اگر تۄہہِ رایس کُکر لگووُ، تَتھ چھَنہٕ پریشٲنی۔ رایس کُکر ہَن تُہۍ سۭتۍ۔ اَکھ رایس کُکر چھُ یِوان، تَتھ منٛز چھِ ہٮ۪کان سیُن تہِ رٔنِتھ۔ ٹھیٖک چھُ، وۄنۍ ہیٚکِو نہٕ تُہۍ مدیٖنہ منورہس منٛز رٔنِتھ کینٛہہ، بتہٕ رٔنۍزیو پانہٕ۔ بتہٕ رٔنۍزیو۔ کیٛازِ رٔنِو پانہٕ؟ یُس سون کھٮ۪نُک مِزاج، سُہ چھُ الگ، یُس تورٕ بنان، سُہ چھُ، تَتہِ چھِ عام طور پر باسمت استعمال کران، یا ویٚٹھ یا نِچ۔ أسۍ چھِ کران ہُہ ویوٚٹھ توٚمُل استعمال۔ تَوَے کیٛاہ سا چھُنہٕ حاجن تَتہِ برابردی یِوان کھٮ۪نَس چٮ۪نَس۔ ییٚلہِ وۄنۍ بتہٕ مٔنٛڈۍ ہن پانہٕ رٔنۍ، سیُن ہٮ۪کو أسۍ، سبزی ہٮ۪کو أسۍ تَتہِ تہِ أنِتھ۔ تَتھ منٛز چھُ کینٛژن چیٖزن احتیاط کرُن۔ تُہۍ دٔپِو حلال چھُ یہِ ہسا تَتہِ سورُے، سورُے چھُنہٕ حلال۔ سبزی بنہِ تَتہِ پرٛٮ۪تھ کُنہِ قٕسمٕچ۔ تُہۍ ہیٚکِو تَتہِ مٔلۍ ہٮ۪تھ، پانَے رٔنِتھ اَتہِ عزیٖزیہَس منٛز۔ یورٕ تہِ ہیٚکِو تُلِتھ سۭتۍ، پرواے چھُنہٕ کینٛہہ۔ برونٛٹھ ٲسۍ تُلان یِم سۄ اَلہٕ ہَچہِ، وانٛگَن ہَچہِ، تِم ٲسۍ برونٛٹھ حٲج سۭتۍ تُلان۔ آز چھُ تَتہِ سورُے ایویلیبل۔ البتہ ماز کِس معاملَس منٛز چھُ احتیاط کَرُن۔ ماز کِس معاملَس منٛز، خاص کر یُس بویلر کۄکُر چھُ یِوان، تَتھ چھُ کَرُن واریاہ احتیاط۔ تَتہِ چھُ دُکانَن آسان لیکھِتھ بقالہ۔ بقالہ گوٚو سبزی فروش تہِ تہٕ کِریان وول۔ اردو بولن وٲلۍ۔ عربی بولن وٲلۍ چھِنہٕ آسان، اِکا دُکا آسہِ عربی بولن وول، نتہٕ چھُ آسان عام طور پر اردو بولن۔ تٔمِس ییٚلہِ گوٚو، تٔمِس ووٚن، "مےٚ چھُ کۄکُر ضروٗرت۔" تٔمِس چھُنہ ذبح کٔرِتھٕے، تیار کٔرِتھ، فرٛٮ۪ش۔ فرٛٮ۪ش چھِنہٕ کینٛہہ، مگر تیار کٔرِتھ چھِ آسان۔ تٔمِس چھُ وَنُن وطنی۔ سُہ جھٹکہٕ کھٮ۪تھ ییٚلہِ حٲج حجس گژھِ یا تورٕ یِیہِ، تٔمِس روزِ نہٕ تِمے اعمال۔ تَوَے چھُ آسان حٲج یورٕ سیوٚد، تورٕ چھُ آسان ہوٚل۔ وجہ چھُ آسان، تٔمۍ چھُ آسان غذا کھیوٚمُت تورٕ ہوٚلُے۔ ییٚلہِ نہٕ احتیاطٕے کوٚر، لہذا کٔرِتھ گژھِ تَتہِ دُکاندارَس وَنُن، ہاں، فرق پیٚیہِ۔ برازیلُک آسہِ کۄکُر، سُہ بَنہِ سَستہٕ، سُہ بَنہِ، یُس اَتیُک آسہِ، سُہ بَنہِ درٛوٚگ۔ درٛوٚگ ہیوٚت، مگر حرام ہیوٚت نہٕ، تَتھ کوٚر احتیاط۔ اور پریشٲنی چھَنہٕ کینٛہہ، اگر سبزی یوت کھیٚیہِ تہٕ مَرِ تہِ نہٕ۔ لہذا کھٮ۪ن چٮ۪ن کِس معاملَس منٛز سُہ گژھِ خوٗب، تَتھ چھُنہٕ پَرواے کینٛہہ۔ نہ، سُہ چھُنہٕ۔ اچھا، نہ۔ وۄنۍ ییٚمہِ ساتہٕ تُہۍ آیِو، جہازَن منٛز چھُ احتیاط کَرُن۔ جہازَس منٛز ییٚلہِ دِن، جہازَس منٛز گژھِ نہٕ کھیوٚن نان ویج، تِمَن گژھِ وَنُن ویجِٹیبل، ویج، خٲلِص ویج۔ تہٕ احتیاط چھُ ویسے ییٚلہِ حٲج، تِمَن چھُ ذِمہٕ دٲری یہِ کہِ تِم دِن حٲجِس تی، یہِ حٲج منٛگہِ، یہِ حٲج آیا یِم سمجھ۔ لہذا پنُن سامان ہن تھاوو بیٚیہِ سۭتۍ۔ بیٚیہِ کرٕ بہٕ اَکہِ لٹہِ رِپیٖٹ، ییٚمہِ سۭتۍ تۄہہِ یہِ سامان ذہنس منٛز روزِ۔ نمبر 1، کم سے کم ژور جوڑ پلو، ژور جوڑ۔ نمبر 2، پنُن ضروٗرتُک سامان چھُ وغیرہ۔ یِتھے پٲٹھۍ مستوٗراتن چھُ پنُن کینٛہہ سامان آسان پرائیویٹ، سُہ گژھِ سامان۔ بیٚیہِ چھُ مٲلِش ہِنٛدِ خٲطرٕ کینٛہہ دوا ٹیوٗبا ووا ٹیوٗبا سۭتۍ تُلُن۔ اکھتُے اگر واسنہٕ شیٖشہ تہِ تُلِو سۭتۍ تہٕ سُہ گوٚو نوٗرُن علیٰ نوٗر۔ احرام چھِ عام طور پر حٲج تُلان اَکے احرام، مگر پزن تُلٕنۍ زٕ کرن۔ مگر کینٛہہ حٲج چھِ انان بٔنِم تہِ یِہوٚے تہٕ ہیٚرِم تہِ یِہوٚے، بٔنِم تہِ یِہوٚے۔ گژھان گنٛڈنس منٛز پتہٕ بڑا پریشٲنی۔ حالانکہ چھُنہٕ مُشکِل کینٛہہ، چھُ یہِ تہِ واریاہ آسان گنٛڈُن، لیکن پریشٲنی چھِ اَمہِ موٗجوٗب گژھان، اَسہِ چھُنہٕ تجربہ۔ وۄنۍ چھُ بہٕ گنٛڈٕ یہِ اور اطمینان سان، نہ چھِ یَتھ پریشٲنی کینٛہہ نہ کِہیٖنۍ، بیٚیہِ گژھِ سہل۔ یورٕ ژھُن یَتھ منٛز، یورٕ ژھُن یوٚتَن، یورٕ اوٚن نٮ۪صفٕے، دیٖتوس وارٕ 5، 10، کٔژ؟ گۄڈٕ ہیوٚر ییٖتِس کالَس کھوٚت، ؤسۍ تہِ کینٛہہ۔ بیٚیہِ چھُ بیٛاکھ چیٖز، اگر پیٚٹھِم اَکٕے تہِ آسہِ، نۄم گژھن اَکھ زٕ سۭتۍ۔ عام طور پر چھِ خراب گژھان کۄس؟ یہِ بٔنِم اَکھ چھُ خراب گژھان، پیٚٹھِم چھُنہٕ تیٖژ خراب گژھان۔ البتہ زٕ احرام آسنَس تہٕ نوٗرُن علیٰ نوٗر، تیٚلہِ چھَنہٕ پریشٲنی کِہیٖنۍ۔ احرام ہن جوڑا گژھن سۭتۍ تُلٕنۍ، یہِ تہِ ووٚن مےٚ۔ بیٚیہِ ووٚن مےٚ اَمہِ علاوٕ دوا تہِ آو، عٲنکہِ ہن، یِم استعمال کرن تِم تہِ تُلن عٲنکھ، یِم نہٕ استعمال کرن تِم تہِ تُلن۔ یہِ عٲنکھ کتھ لگہِ ضروٗرت؟ یہِ لگہِ تتہِ کِس تاپس ضروٗرت۔ اور یہِ تریو تۄہہِ تتہِ فکرِ کہِ اسہِ ونیوکھ تٔتی عٲنکہِ ہن أنۍزیو سۭتۍ۔ تۄہہِ آسہِ تی، تتہِ آسیو تۄہہِ سایز وایز ووٚنمُت۔ بیٛاکھ چھُ لۄکُٹ بیگ، مگر بہتر گوٚو یِم گژھن ٹٲرٕ وٲلۍ آسٕنۍ۔ ٹٲرٕ وٲلِس بیگس چھِ یہِ خوٗبی، یہِ چھُ پانس سۭتۍ پکان۔ بیٚیہِ ووٚن مےٚ پاوُچ، پاوُچ ہٲومو مےٚ تۄہہِ، یہِ گژھِ اَمہِ ٹایپٕچ۔ چھاتہٕ ہنا اکھ أنۍ، مگر چھاتہٕ گژھِ آسُن کَمہِ کلرُک؟ مُختٔلِف۔ اگر زٕ تہِ اَنہِ، یۄس ہۄ چھٔتٕر دِنو، سۄ آسہِ وۄنۍ اَکے کلرٕچ، سۄ آسن نہٕ مُختٔلِف کلرن ہٕنٛز کینٛہہ۔ بیٚیہِ ووٚن مےٚ بیگ زٕ، بیٚیہِ وَنیو مےٚ بوٗٹہٕ ہن اکھ، چپنہِ ہن جوڑا، چپنہِ ہن، ڈرٛاے فرٛوٗٹ، کھٮ۪نہٕ خٲطرٕ سامان، کھٮ۪نہٕ خٲطرٕ۔ یہِ سامان کَتہِ تۄہہِ لَگہِ ضوٚرَتھ؟ یہِ لَگہِ تۄہہِ ایئرپورٹَس پٮ۪ٹھ ضوٚرَتھ۔ کَتھ پٮ۪ٹھ؟ اور ایئرپورٹَس پٮ۪ٹھ چھِ ڈرٛاے فرٛوٗٹ ترٛاوان، تَتھ چھَنہٕ کانٛہہ پریشٲنی۔ ڈرٛاے فرٛوٗٹ ترٛاوَن تِم، دوا ترٛاوَن تِم، مگر ٹیبلِٹ شیپ منٛز۔ کَتھ منٛز؟ یُس لِکوِڈ شیپ منٛز آسن، سُہ چھُنہٕ ترٛاوان تِم اَتھَس منٛز۔ لِکوِڈ وول چھُ تھاوُن کَتھ منٛز؟ سُہ وَنو بہٕ تۄہہِ، ہۄتھ منٛز کیٛاہ چھُ تھاوُن۔ بیگ اَسہِ پانَس سۭتۍ آسہِ، یُس بیگ اَسہِ پانَس، نہ گژھِ تَتھ منٛز کَنچی تھاوٕنۍ، نہ گژھِ تَتھ منٛز بلیڈ تھاوُن، نہ گژھِ تَتھ منٛز، یہِ ہسا یہِ، ناخُن تراش تھاوُن، نہ شرٛاپچی، نہ۔ اَکہِ دۄہ ٲسۍ أسۍ لاینہِ منٛز لٔگِتھ تہٕ اَکھ حٲج صٲب، أمۍ چھُ اوٚنمُت شرٛاپچی۔ ییٚلہِ دۄیہِ ترٛیٚیہِ لَٹہِ تِم گٔے پریشان، دوٚپُس، "ہے، وۄنۍ کَڑ ژٕ یہِ ژھدٕر تہِ نٮ۪بر، یہِ بَر ژٕ اَتھ بیگَس منٛز، وۄنۍ کَر ژٕ بیٚیہِ سَر۔" کوٚڑُکھ نا وۄنۍ بیٚیہِ نَیہِ سِرٕ بیگ ہٮ۪تھ، اَتہِ درٛاو شرٛاپٕچ۔ خٲر، تَتہِ اوس اَسہِ دوستا اَکھ، روٚٹُکھ سُہ، دوٚپُس، "ہے، یہ کیا کر رہے ہو تم؟" تِمو نیوٗ پَتہٕ سُہ باضٲبطہٕ پٲٹھۍ سِکیورٹیَس منٛز۔ تَتہِ ہیوٚتُکھ تٔمِس لیکھِتھ، "اَسہِ دِ سا لیکھِتھ، ژٕ، بہٕ چھُس ذِمہٕ دار، ییٚمِس زَن اَتھ ترٛاوَن، نَتہٕ ترٛاوَن۔" یِتھَے پٲٹھۍ چھِ واریاہ حٲج صٲب، یِمَن نہ ہُہ چَنَس چھُ عادت آسان، تِم چھِ تُلان لایٹر ہَن، چھِ بَران تِم ہۄتھ بیگَس منٛز۔ لایٹر نہ چھُ یَتھ بیگَس منٛز اٮ۪لاوُڈ، نہ چھُ یَتھ بیگَس منٛز۔ أسۍ چھِ دِلہِ ایئرپورٹَس پٮ۪ٹھ بِہِتھ، حجَس منٛز ٲسۍ أسۍ۔ اچانک حظ گٔے اناؤنس، فلٲنۍ حٲجی یُن سا یوٗرۍ۔ سُہ اوس بُزرگ واریاہ۔ یِمو ووٚن، دوٚپُکھ، "ہے، کیٛاہ تام أمِس کیٛاہ دٔلیٖل چھِ؟" مےٚ پرٛژھ وۄنۍ تَتہِ أکسٕے سِکیورٹی وٲلِس، مےٚ دوٚپ، "بھائی، بات کیا تھی، اس حاجی صاحب کو کیوں بلایا؟" "آپ کو پتہ نہیں، اس نے لائٹر جیب میں رکھا تھا اس میں۔" یِتھَے پٲٹھۍ چھِ پاور بینک تھاوان واریاہ تَتھ بیگَس منٛز، تَتھ منٛز چھُنہٕ اٮ۪لاوُڈ کینٛہہ۔ تِم چھِ پَتہٕ کٔڑِتھ ژھٕنان دٲرِتھ، واپَس تہِ چھِنہٕ دِوان کینٛہہ۔ لہذا کٔرِتھ چھُ تھاوُن یِمَن چیٖزَن ہُنٛد خیال۔ بیٚیہِ ووٚن مےٚ، پاور بینک ہٮ۪کو سۭتۍ تُلِتھ، مگر سُہ گژھِ پانَس سۭتۍ آسُن، پاور ہینڈ بیگَس منٛز، ہۄتھ بیگَس منٛز، لگیجَس منٛز ترٛٲیزیو نہٕ کینٛہہ۔ یِتھَے پٲٹھۍ موبایل وغیرہ، سُہ تُلو أسۍ پنٛنِس بیگَس منٛز سۭتۍ، پنٛنِس بیگَس منٛز سۭتۍ۔ موبایل ترٛاوو نہٕ ہۄتھ منٛز کینٛہہ۔ یِتھَے پٲٹھۍ پونٛسہٕ یِم سۭتۍ آسن، پونٛسہٕ گژھِ نہٕ یَتھ بیگَس منٛز ترٛاوُن، قۭمتی سامان گژھِ نہٕ اَتھ منٛز ترٛاوُن۔ تَتھ چھُ وجہ یہِ کہِ فرشتہٕ بِہِتھ، تَتہِ چھِ آسان واریاہ اِنتظارَس تہِ، یَتھ بیگَس منٛز کیٛاہ چھُ، یَتھ بیگَس منٛز۔ ییٚلہِ جِدہ ووت، تَتہِ چھِ آسان تَتھ چین تہِ برابر تِتھَے پٲٹھۍ، سورُے فِٹ۔ ییٚلہِ ہوٹلَس منٛز ووت، تَتہِ چھُنہٕ سامانٕے آسان۔ لہذا کٔرِتھ قۭمتی سامان گژھِ نہٕ ہۄتھ منٛز تھاوُن۔ قۭمتی سامان ہن تھاو کَتھ سۭتۍ؟ سۄ لَگِوٕ تۄہہِ نُن چاے چٮ۪نَس۔ کیٛازِ؟ نُن چاے وَرٲے چھُنہٕ تَتہِ حٲجِس اَندان کِہیٖنۍ۔ دۄد بَنہِ تَتہِ گُتُل، لِپٹن چاے تہِ بَنہِ گُتٕج، کھنٛڈ تہِ بَنہِ گُتُل، مگر نُن چاے بَنہِ نہٕ۔ لہذا نُن چاے خٲطرٕ تُل ییٚتے پٮ۪ٹھ سۭتۍ، کیٹلہِ ہن تُج سۭتۍ، تَمہِ سۭتۍ گژھِ تۄہہِ سہوٗلت، چاے واے چٮ۪نَس منٛز گژھِ نہٕ کانٛہہ پریشٲنی کینٛہہ۔ یہِ چھُ سُہ سامان یُس اَسہِ ضروٗرت چھُ، یہِ سامان ہن گژھِ تُلُن سۭتۍ۔ بیٚیہِ چھُ پرٛانیو ووٚنمُت، لۄتہِ کھۄتہٕ لوٚت گوٚو نوٚن۔ لہذا سامان گژھِ نہٕ تیوٗت تہِ تُلُن یُس اَسہِ گۄبہِ، تیوٗت کم۔ سُے ووٚن مےٚ، بیڈ شیٖٹ۔ یُس مےٚ، تیٚلہِ چھُنہٕ بیڈ شیٖٹ ضروٗرت کینٛہہ۔ یعنی یا چھِ چٹٲے یا چھُ تُلُن بیڈ شیٖٹ۔ کَمہِ خٲطرٕ؟ بِہُن۔ اور سۄ چھِ آسان اکھ راتھ، تیوٗت تہِ چھُنہٕ مُشکِل آسان۔ باقٕے چھُ عرفاتَس منٛز تہِ آسان بِچھٲیِتھ اور مِنہَس منٛز تہِ چھُ آسان۔ آوا سمجھ؟ سِنہِ ہن گژھِ گژھٕنۍ ہوٹلَس پٮ۪ٹھ، تَتہِ چھُ دُنیہٕکۍ ہوٹل۔ تٔمِس منٛز سبزی، بیٚیہِ موٚنگُس یہِ ہسا یہِ کیٛاہ کیٛاہ آسہِ ضروٗرت، سُہ دِیہِ سُہ۔ سۄ سبزی ہن أنۍ، پَتہٕ کھیٚیہِ کمرَس منٛز۔ ہوٹلَس پٮ۪ٹھ تہِ چھِ ہٮ۪کان گٔژھِتھ، مگر تَتہِ چھُ وقت پَتہٕ برباد گژھان۔ بہتر گوٚو سبزی أنۍ، تَتھ چھِ برکت تہِ نیران۔ نفر ژور پانٛژھ ییٚلہِ آسہِ، سُہ چھُ بَنان سَستہٕ۔ بیٚیہِ چھُ آسان أتھۍ منٛز یہِ ہسا یہِ، بیٚیہِ چھُ آسان یہِ ہسا تَتہِ تِم بَجہِ بَجہِ ژۄچہِ، تِم اَنہِ تہٕ کھیوٚو، پریشٲنی چھَنہٕ گژھان کینٛہہ۔ بہرحال، سوادٕ کھٮ۪ن تیٖل ترٛایہِ نو تۄہہِ ہۄتھ منٛز، بہتر گوٚو تٔتی اَنُن۔ سُہ چھُ لیٖک گژھان، لِکوِڈ چھُ آز بین۔ لِکوِڈ چھُ سورُے بین آز۔ 2:15 چھِ اَسہِ نٮ۪ماز، کٔژِ بجہِ؟ 2:15 چھِ نٮ۪ماز۔ تَمہِ برونٛٹھ چھُ اِنشاءاللہ نٮ۪مازِ برونٛٹھ بَتہٕ تہِ کھیوٚن۔ اس لیے آرام۔